ایکشن۔ ہے، تہرے ترٛٲوزِ، ہے، تہرے ترٛٲوزِ۔ نہ حظ، پیٖر صٲب، کیٛازِ؟ ہے، تہرے ترٛٲوزِ، ووٚنُے ژےٚ۔ نہ حظ، ؤنِو وۄنۍ کیٛازِ؟ ہاں؟ تہر چھَس ترٛاوٕنۍ۔ وٕچھ، وٕچھ کیٛاہ چھُ یَتھ لیکھِتھ، وٕچھ۔ نہ حظ، پیٖر صٲب، مےٚ نَے اَتھی چھُ یِوان یہِ حظ چھُنہٕ یی فقیٖرن پیرُن اَتھِ۔ ژےٚ کَتہِ یی یہِ؟ یِوان بَبسٕے یوت اَتھِ۔ نہ حظ، پیٖر صٲب، وۄنۍ ژےٚ حظ چھُے اَصٕل، سورُے چھُے ژےٚ ٹھیٖک۔ دَگ چھےٚ باسان مٔنٛزۍ یَپٲرۍ یَپٲرۍ؟ مٔنٛزۍ مٔنٛزۍ حظ چھَم باسان۔ بس، ژٕ ترٛٲوزِ تہر، تِلہٕ تہر، سۄ نِزِ ہور کٔدلس تَل کَنۍ ترٛٲوزِ ہونٮ۪ن۔ تہٕ ژےٚ حظ چھے أچھ زٕ کرنہِ نٮ۪بر۔ نہ حظ، پیٖر صٲب، ژےٚ دوٚپُتھ پَرُس ژےٚ چھی زنٛگن دود، مے نٔر ژٔٹٕکھ۔ ژےٚ کَتہِ چھِ؟ نہ، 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 ہے، ہے۔ پَرُس دوٚپُتھ ژےٚ، ژےٚ چھی زنٛگن دود، مے نٔر ژٔٹٕکھ۔ او، مےٚ نَے وۄنۍ چلنٕے، بہٕ کارس لوٚگُس نہ، چلنٕے نہ۔ ژےٚ چھُے چلان، ژےٚ چھُے چلوُن۔ ہو، نہ، چلنٕے نَے۔ مےٚ چھُنہٕ چلنٕے۔ بہٕ چھُس رمہٕ بے روزگار، ٲسۍ مےٚ وَنان رمہٕ بے روزگار۔ اگر تۄہہِ حقیٖقت بوٗزِو، بوٗزِو تُہۍ حقیٖقت۔ نہ حظ، پیٖر صٲب، تیٚلہِ ہے، کَرِ ژھۄپ، ژھۄپ کَرِ، بَے لایہِ، ژھۄپ کَرِ۔ رۄب سُنٛد قسم، وٕنکٮ۪س پیٖرس نِش یوٚتَن نہٕ تَتھ زنانَے پیٖرس نِش آسان۔ مۄہنی چھےٚ کُنہِ نظرِ گژھان؟ اَستانَس منٛز تہِ زنان، کٲنٛسہِ آسہِ تٲجیت تہٕ زنان، پیٖرس نِش تہِ زنان۔ تۄہہِ چھُو نہٕ کٲمہ کارا گژھان۔ ژھۄپ کر، ژھۄپ کر، مےٚ دِ گۄڈٕ دِ مےٚ یہِ۔ بہٕ نہ چھُسے پیٖر، تۄہہِ چھُوا بوزُن میٛٲنۍ سٹوری بہٕ کیٛاہ چھُس؟ تۄہہِ چھُو یقیٖنا گوٚو ہنٛگ تہٕ منٛگَے۔ بوٗزِو، یُس نفر چھُنہ یہِ، یہِ وَٹنوو مےٚ دُکان، مےٚ دوٚپُس پیٖر لٲزی کر، تیٖژاہ زینہِ اَسہِ رۄپیہِ، رۄپیہِ کَرور، یہِ مکان چھُ مےٚ بنوومُت رۄپیہِ پٮ۪ٹھ۔ مگر وجہ گوٚو یہِ، ییٚمۍ نفرن کٔر اَکہِ دۄہ کٲم، ییٚمۍ دِژ مزاق کَرِ أکِس زنان مَرِ سۭتۍ۔ گوٚو کیٛاہ وجہ؟ بوٗزِو سٹوری۔ پَکہِ لَگی ؤنِتھ، یہِ دِوان درٛوٚگ قہر، پَکہِ أسۍ نہٕ نِوٕے ییٚمِس نِش۔ پَکہِ أسۍ ژَلو گَرَے، یہِ دِوان اَتہِ درٛوٚگ قہر۔ یِتھٮ۪ن دُکاندارَن نِش نہ گژھِ یُنُے۔ پَکہِ۔ ہتا وۄتھ تھوٚد، وۄتھ تھوٚد، گوٚوُے کیٛاہ؟ ہے، وۄتھ بے روزگار مۄہنیو، وۄنۍ چھُ گۄڈٕ وۄنۍ تَتہِ تَلہٕ ژٕ چھُکھ باورٕ گوٚمُت، تَلہٕ وۄتھ تھوٚد نہ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، بیٚیہِ یِکُن۔ باورٕ اِنسان یِوان اورٕ۔ آے، ژٕ چھُکھ بے روزگار نفرا چھُکھ یِوان بیٚہن دُکانَس منٛز، ییٚتہِ چھُنہٕ پَتہٕ گرٛاکھ تہِ یِوان صُبحٲے صُبحٲے ییٚلہِ ژےٚ بُتھ چھِ وٕچھان۔ ہتا گوٚوُے کیٛاہ صُبحٲے صُبحٲے؟ ہے، مےٚ کر وٕچھی ژےٚ بُتھ؟ ژٕ کیٛاہ گوٚو؟ ہتا وَلہٕ آس پَتہٕ دۄہَے دۄہَے۔ مزاق چھُ۔ وۄنۍ پینٹا وینٹا چھِ؟ ژٕ یار چھُکھ، ژےٚ دوٚپُے مال آسہِ پَکان۔ مےٚ دوٚپ مےٚ اَن پینٹ اَکھ رۄپیہِ۔ چون قسم پَکان مال اُدھمپور مال ٹرٛک پھٔسِتھ۔ یہِ تہِ چھُنہ بے روزگٲری، بہٕ گوٚو کارٕ وۄنۍ۔ گۄڈٕ وَنے مےٚ کینٛہہ کارا وارا دُکانا ترٛاو اَپوزِٹ ہُتٮ۪ن نہ۔ تہ نہ، دُکان وُکان۔ ژٕ آس آملیٹ بَناوان۔ آملیٹ ہیوٗ۔ نہ۔ وٕچھ تہٕ، ژےٚ چلی کار کار۔ تہٕ بار وۄنۍ کَرٕ بہٕ یِمَے کار گوٚو۔ تہٕ ژٕ چھُکھ باورٕ۔ آملیٹ ژَٹھ۔ کَرٮ۪کھ کیٛاہ بے روزگٲری منٛز؟ نہ دِنی۔ ژےٚ کوٚرُتھ کاربار اَصٕل یہِ کہِ۔ وٕچھ۔ معٲفی دِژ، معٲفی دِژ، ژےٚ پیٚو چٲنۍ گٔے اچانک۔ تہٕ کیٛاہ؟ مےٚ نہٕ جایی تہٕ مےٚ دوٚپ بہٕ بیٚہمہٕ کُرسی پٮ۪ٹھ۔ اورٕ ٲسۍ گرٛاکھ یِوان چانہِ سۭتۍ، ژےٚ آسی، ژٕ چھُکھ نہ یِم پھکلت کَتھٕ کَران، ژےٚ چھُے نہ پھَکھ یِوان۔ مےٚ چھےٚ پھَکھ یِوان، مےٚ دوٚپ گوٚو کیٛاہ؟ وۄنۍ ژٕ نہ چھُکھ دوس رۄپیہِ کَس۔ وۄتھ وۄنۍ نیر اورٕ آے گرٛاکھ چون قسم، وۄتھ وۄتھ نیر بیٚیہِ نٮ۪برٕ کَنہِ۔ ژٕ مےٚ بیٚہنَے دِوان ییٚتہِ گوٚو کیٛاہ؟ بے روزگٲری چھِ ختم گٔے چٲنۍ تہِ وۄنۍ۔ دَپے مےٚ نہ، تہٕ اَپوزِٹ ترٛاو ہُتٮ۪ن دُکان، آملیٹ اگر کالچَن کٕنَکھ، بہٕ تہِ کٕنہٕ کھٮ۪مَے 90 رۄپیَن ترٛےٚ آملیٹ۔ اَو۔ فون کیٛاہ باو کیٛاہ؟ تہٕ اورٕ آے گرٛاکھ، نیر ژٕ نیر۔ او نا، مےٚ بہٕ چھُ، کٕمَے را، مےٚ نیر ہُتھ سۭتۍ بیٚیہِ نٮ۪برٕ کَنہِ، اَن ڈِو ہُمِس نِش، فیاضَس نِش میٛانہِ ناوٕ۔ چون نٮ۪صٕف، نٮ۪صٕف تھٲیِتھ مےٚ ییٚتہِ نہٕ سٲرٕے ژےٚ کِتھ نیر۔ بہٕ آسہٕ ییٚتہِ نٮ۪برٕ کَنہِ۔ نیر، نیر، اورٕ آے گرٛاکھ، نیر۔ نیر پَکھ ژٕ۔ ژور، پانٛژھ، یِم چھِ۔ وعلیکُم السلام۔ اوہو، بھابھی چھےٚ ٹھیٖک؟ ہتو لگیکھ کتہِ چھس ٹھیٖک؟ وۄنۍ بٮ۪مار دٲری ختم چھس کیٛاہ ٹھیٖک؟ ژےٚ چھکھ ہۄپٲرۍ دُکان آسان کھٔژمٕژ شاپِنٛگ کرنہِ۔ لگیکھ کتہِ چھس ختم دُکاندارن؟ بہٕ ییٚمۍ کورِ کٔرٕس فنا۔ أمِس کیٛاہ؟ أمِس چھُم نہ لگیو کلہٕ دود۔ ہاے، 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 گژھ اللہ تعالیٰ کٔرِنَس شفاعت۔ او لگیکھ کیٛاہ شفاعت؟ چاے کپا چیٚیوا؟ ناو لگیو نہ، مےٚ چاے۔ انناو تیٚلہِ۔ چاے ہو چیٚیَم یِتھَے کٔنۍ۔ ہاے۔ ییٚمہِ سۭتۍ کورِ چھُم نہٕ کلس گژھان یہِ دود ٹھیٖک۔ وۄنۍ گٔے کھا کُن پیٖرس ویٖرس نِش، پیٖر صٲبس نِش؟ ہتو لگیا، ژٕ چھکھ دپان پیٖرن نِش، بے پھیٖرِس کمن پیٖرن تہٕ فقیٖرن۔ ہاے۔ کُنہِ گوٚوُس نہٕ سیٚزرا۔ وۄنۍ ونہٕ ہاے ژےٚ بہٕ تہٕ۔ نہ وۄنۍ تیٚلہِ ونہٕ ہٕے کیٛاہ۔ ہُہ چھُنہ ہُہ نفر۔ ہُہ کیٛاہ ہُہ؟ ہُہ کیٛاہ؟ اوا۔ اگر أمۍ کینٛہہ دیُت، گاسہٕ تُلُے أمِس۔ اوا۔ یہِ گٔے ٹھیٖک۔ نہ، لگیا، یہِ چھا زانن وول چھا کینٛہہ؟ تھے، ژےٚ نہ چھِ ضوٚرَتھ، نیر، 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 اچھا، ژےٚ نہ چھِ ضوٚرَتھ۔ وَن تیٚلہِ، ہتو تَلہ وَن وۄنۍ۔ تہٕ أمۍ ترٛوو لَژھِ پھوٚل دُکانَس کُن، ییٚتہِ چھُنہٕ آیٹمٕے رُکان۔ اگر أمۍ أمِس گاسہٕ تُلُے دیُت نا، سارے بَلاے دَفعہ۔ یہِ آوُے زَن ژےٚ سَمکھیوُے خواجے خٔزٕر وٕنکٮ۪ن۔ خبر کِتھ کٲٹھۍ چھُ ییٚتٮ۪ن وٕنکٮ۪ن رُکِتھ۔ نہ، لگیکھ کَتہِ آسٮ۪م سُہ قٕسمت، ییٚمِس گژھِ ہا نہٕ یہِ۔ یکدم گژھِ ٹھیٖک، اگر أمۍ لَژھِ پھوٚل تہِ دیُتُس۔ ٹھیٖک۔ خبر کِتھ کٲٹھۍ رُکیو ییٚتہِ۔ یہِ چھُ راتھٕے آمُت عربہٕ پٮ۪ٹھ۔ ٹھیٖک۔ أمۍ چھُ ستن سمندرن ہُنٛد آب چوٚمُت۔ مگر میون ییٚتہِ نہٕ وۄنۍ حظ۔ نہ، لگیا، بہٕ کتہِ ونکھ؟ آ، تیٚلہِ چھِی نہٕ یہِ دِوان یِمن۔ تیٚلہِ وَن سا بہٕ۔ ییٚتہِ چھِکھ دِوان نظر، کینٛہہ چھا ییٚتہِ؟ یا وٕچھ مال کوٗتاہ اوس۔ کِہیٖنۍ نہ۔ لَژھِ پھوٚل دیُتُن یُکُن دٲرِتھ۔ ییٚتہِ چھُنہٕ، بہٕ چھُس دَپان، وۄنۍ ییٚتہِ لَگہِ وٕنہِ بیٖڑ، 10 بَجہِ پَتھ کُن چھِ ییٚتہِ بیٖڑ لَگان۔ وَلہٕ لَگہِ، ژٕ گژھ تیٚلہِ وَنَے بہٕ أمِس۔ اَوا، مگر مہربٲنی، میون ؤنۍ زٮ۪س نہٕ۔ کِہیٖنۍ۔ آ، یہِ دِیی نہٕ تیٚلہِ۔ پَکہِ۔ آ۔ اچھا، تُل بیٚہے ژٕ ییٚتنٕے، بہٕ یِمَے ییٚمِس نِش۔ تُل نیر۔ تُل لَگے بیٚہہ، أمِس ہاوٕ بہٕ تۄہہِ پَلو وَلو ہاوٕ بہٕ أمِس تھوڑا، نیر۔ تَے نیر، نیر۔ وٕچھ سا، ہے دیٖدی۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ تَلہٕ حظ، اَتہِ دِیِو کینٛہہ وۄنۍ۔ ہے، ژےٚ یۄس رٔٹ چھکھ، ژٕ کیٛاہ چھکھ بیٚچھان؟ ہے، گوٚو کیٛاہ؟ ہتہٕ حظ، بہٕ نہ حظ چھَس بیٚچھان، مےٚ دِیِو توٚبرُک۔ توٚبرُک؟ اَہَن حظ۔ یَپٲرۍ گژھ، آستان چھُ ییٚتہِ۔ حظ، مےٚ دِیِو توٚبرُک، مےٚ چھِ أمِس کورِ کَلَس دود۔ ہتا یار، بہٕ کُس توٚبرُک دِمَے؟ نہ حظ، أمۍ دوٚپُم نا أنٛدرٕ کَنہِ، یہِ چھُ اَصٕل پیٖر، وۄنۍ دِیِو مےٚ تُہۍ توٚبرُک کینٛہہ۔ پیٖرے؟ ووٚنُے کٔمۍ؟ بہٕ کیٛاہ حظ دوٚپُم ہیٚمۍ؟ ہتا کیٛاہ چھکھ باورٕ گوٚو؟ یہِ حظ چھُ گِنٛدان، گوٚوُے کیٛاہ؟ نہ۔ ہتا بہٕ کیُتھ پیٖر؟ یہِ حظ چھُ گِنٛدان آسان، مذاق چھُ نِکُل، یہِ حظ چھُ کران مذاق، یہِ باورٕ اِنسان۔ مےٚ کٔر گنٛدٕے، مےٚ ووٚنوٕ تۄہہِ أمۍ سُنٛد ناو۔ أمۍ دوٚپ، یہِ دِیی نہٕ تیٚلہِ، وۄنۍ دِیِو مہربٲنی کٔرِتھ، دیٖتو مےٚ کینٛہہ۔ ہتے چٲنۍ درٛے ووٚن مےٚ اَپُز شامَس گۄڈٕ، ژٕ کیٛاہ چھَکھ نہٕ مانان یورٕ؟ أمۍ ووٚنُے اَپُز، یہِ چھُ گِنٛدان۔ بہٕ ییٚتٮ۪ن چھُ، ژےٚ چھُے باسان کَمہِ اینٛگلہٕ چھُ یہِ پیٖر باسان؟ نہ حظ، أمۍ دوٚپ نا أنٛدرٕ کَنہِ۔ ہتا یہِ چھُ بار، یہِ چھُ مذاق چھُنہٕ یہِ کوٚرمُت، چٲنۍ درٛے چھُنہٕ یہِ مذاق۔ نہ حظ، کیٛاہ کَرِ مذاق، وۄنۍ دِیِو مےٚ مہربٲنی کٔرِتھ۔ ژےٚ پَتَے چھَکھ پَتہٕ لاران مہربٲنی۔ ہتا أمِس کیٛاہ، او ہیلو، او خُبیو۔ ہے، کیٛاہ ووٚن؟ تَلے بہٕ اَنَن یوٗرۍ۔ تَلہ، تَلہ، تَلہ کیٛاہ؟ اَدٕ وۄنۍ دِس وۄنۍ، دِس وۄنۍ، گوٚوُے کیٛاہ، دِس وۄنۍ۔ کیٛاہ دِمَس؟ أمۍ چھُس توٚبرُک ہا کیٛاہ تُل، دِس وۄنۍ۔ دِیِو حظ۔ تہٕ باورٕ چھُ، بہٕ نہ چھُسٕے۔ ژٕ چھُکھ باورٕ، ژٕ چھُکھ تۄہہِ وۄنۍ یہِ حظ چھُ گۄناہ، بہٕ نہ چھُسٕے، یہِ حظ چھُ گۄناہ أمِس، بہٕ نہ چھُسٕے۔ بہٕ نہ چھُسٕے۔ نہ حظ، دِیِو حظ۔ باورٕ دِس وۄنۍ، کر وۄنۍ ترٛاوٕنۍ چَندَس کینٛہہ وۄنۍ، کیٛاہ أمِس آسہِ دود۔ نیر ژٕ، نیر، نیر، نیر۔ ہتہٕ حظ، بہٕ نہ حظ چھُسٕے پیٖر۔ دِیِو حظ وۄنۍ توٚبرُک توتہِ، أمِس کورِ گژھِ شفا۔ خۄدایا، کیٛاہ کَرٕ بہٕ ییٚمِس باورٕ؟ یہِ نہ حظ چھِ پَتہ، ییٚمِس پیٚیہِ ترٛٹھ، أمِس خبیث، أمِس لوگُس بہٕ کَرٕ۔ رَٹھ ہے رَٹھ۔ ژھۄپہٕ کٔر، نیرِ کانٛگڑِ منٛز ترٛٲوِس کالچَس ہے۔ پَتہٕ دِزٮ۪س تَمہِ کُے باہ۔ مگر بِستَرَس تَل۔ ترٛےٚ لینٛفہٕ ترٛٲوزِ پٮ۪ٹھٕ۔ ترٛےٚ لینٛفہٕ ترٛٲوزِ پٮ۪ٹھٕ أمِس۔ شُکریہ، شُکریہ۔ نیر، نیر، ہے۔ ژھۄپہٕ کٔرۍ زِ کٲنٛسہِ ؤنۍ زِ نہٕ۔ نیر۔ شامَتھ گۄناہَن دَپان، بہٕ کُس پیٖر چھُس أمِس ژھٕنان ترٛٹھ۔ واے مےٚ نا بوے تُہنٛدِ گرِ، مےٚ ہو مارن گرِ دِل۔ وعلیکم السلام۔ پیٖر صٲب، کُم دۄے خٲر کرے پیٖر صٲب؟ ہتھ حظ، کُمن فقیٖرن تہٕ پیٖرن پھیٖرٕس بہٕ، مگر چانہِ دۄے خٲر حظ گٔے مےٚ کوٗر ٹھیٖک۔ خبر مےٚ پرٛزنٲوکھٕے نہٕ ژٕ۔ ہتھ حظ پیٖر صٲب، بہٕ حظ چھَس سۄے یُس دُکانس منٛز ٲس۔ ییٚلہِ توٚبرُک ہیٚژے مےٚ۔ یہِ چھُ تۄہہِ ٹھوٗل أنۍ مٕتۍ؟ اہن حظ پیٖر صٲب۔ نہ، پیٖرے چھُس بہٕ، پیٖرے۔ یَتھ منٛز حظ بیٚیہِ کیلہٕ درجن۔ دَپس ژےٚ گٔیی کوٗر ٹھیٖک؟ اہن حظ، اے شُکُر خۄدایَس کُن، کوٗر گٔے ٹھیٖک۔ فِٹٕے؟ شُکُر، شُکُر خۄدایَس کُن۔ ژےٚ کیٛاہ ووٚنُے ایڈرَس یورُک؟ ہتہٕ حظ ہوٚتٮ۪ن ووٚنُم خبر کٔمِس زنان مٔڈِس، مےٚ ؤنۍ تون یہِ پیٖر صٲب کَتہِ چھُ روزان۔ اچھا۔ تِموٕے دوٚپُم یَپٲرۍ نیر۔ نَے، بہٕ نَے، مےٚ پیٖر کَتہِ آسہِ یہِ ووٚنمُت؟ نہ حظ پیٖر صٲب، ژےٚ حظ چھِ وَنان سٲری یورٕ پیٖر۔ ہاے۔ اہن حظ۔ چلو دَپ ژٕ ٹھیٖک گوٚو، اچھا، ژٕ وۄنۍ کیٛاہ چھُے ژےٚ ضوٚرَتھ؟ ہتہٕ حظ پیٖر صٲب، مےٚ دیٖتو کینٛہہ گٲو خٲطرٕ، گاو چھِ تُلان لَتھ۔ ہاے۔ اَدٕ حظ۔ یِم چھا ٹھوٗل چٲنۍ؟ اہن حظ، آ۔ یِہوٚے ترٛٲیزٮ۪س باٹہِ سۭتۍ۔ نیر۔ باٹہِ سۭتۍ ترٛٲیزٮ۪س یِہوٚے۔ بہٕ چھُس بدل نفر، ژےٚ تٔری نہٕ میٛٲنۍ کَتھ سمجھ۔ تَمہِ ساتہٕ، تَمہِ دۄہ کیٛاہ دیُت مےٚ، پوٚز ؤنۍ زِ؟ تَمہِ دۄہ شیٖرِن پھٔلۍ دِتۍ مےٚ۔ اہن حظ، نہ حظ، پیٖر صٲب، یہِ ما گژھِ تٔمِس رُٹِتھ؟ ہتے چٲڑ چھکھا، کیٛاہ گژھِ روٗزِتھ؟ یہِ چھُ ترٛاوُن یِتھ کٲٹھۍ کھُلہٕ۔ اہن حظ۔ یِتھ کٲٹھۍ کوٚر ٹِپ، اہن حظ۔ کھوٗل، ترٛوو باٹہِ منٛز۔ ٹھیٖک۔ بس، سۄ گژھِ مُشِل کشان تہٕ بس، سۄ گژھِ دۄیہِ دۄہہِ ٹھیٖک۔ نہ حظ، پیٖر صٲب، شُکُر خۄدایَس کُن، کوٗر گٔے ٹھیٖک۔ اَتَے بہٕ پیٖر چھُس، پیٖر چھُس۔ پیٖر چھُو تُہۍ واقعی پیٖر۔ اَدٕ سا نیر خۄدایَس، یہِ چھُ ٹھوٗل ترٛےٚ ژےٚ بیٚیہِ کیلہٕ درجن، اہن حظ، آ، یہِ چھِ کیلہٕ درجن، وۄنۍ نِمہ بہٕ یہِ ٹھوٗل اوٗرۍ تیٚلہِ۔ اَوَے نیر، نیر، نیر۔ اہن حظ، بِہِو خۄدایَس حوالہٕ، بہٕ نیرٕ۔ اَدٕ پروردگار۔ بِہِو حظ۔ اَدٕ سا نیر خۄدایَس حوالہٕ۔ دوٚپ میانہِ پروردگارا، ہے بہٕ چھُسا پیٖر؟ أمِس ہے گٔمٕژ فرق کورِ۔ چھُنہ صلاح، بہٕ وَنہٕ ہُمِس باورَس تہِ، أسۍ کَرو پِرلٲزی، أسۍ زینو پونٛسہٕ ترٛٹھ۔ خۄدایَن دیُتُس شفاعت، مگر أمِس گوٚو ذٔریعہٕ میون۔ وۄنۍ ووٚنُس بہٕ أمۍ پیٖر، پَکھ سا پانہ، گَڑ سا ہوٚل۔ بوٗزوا تۄہہِ وۄنۍ سٹوری؟ نتہٕ چھُس نہٕ بہٕ پیٖر ویٖر کینٛہہ، بہٕ بنووُس پیٖر تۄہہِ زنانو، بہٕ بنووُس پیٖر تٔمۍ زنانہِ مٔڈۍ، یۄس میون گرٕ آیہِ۔ دوٚپُن، ہے پیٖر صٲب، مےٚ ہسا گٔے کوٗر ٹھیٖک، پیٖر صٲب، ہے پیٖر صٲب، مےٚ ہسا گٔے کوٗر ٹھیٖک۔ مےٚ دوٚپ، بہٕ بنیووُس پیٖر۔ مےٚ دوٚپ أمِس، ژٕ وَٹ دُکان، أسۍ ہا زینو پونٛسہٕ۔ مےٚ لوٚگ پیٖرلٲزی کرٕنۍ، مےٚ زیٖنۍ پونٛسہٕ ترٛٹھ۔ وجہ چھُ یی گژھان، پیٖر ویٖر چھُس نہٕ بہٕ۔ آ لگے بلاے، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ بہٕ چھُس نہٕ پیٖرٕے، تۄہہِ چھُو وۄنۍ یقیٖن، یہِ چھُ اللہ تعالیٰ دِوان یقیٖن۔ سُہ چھُ دَپان، تُہۍ گٔژھِو مانٕنۍ یِہوٚے پیٖر، تُہۍ گٔژھِو شریٖک کَرٕنۍ۔ سُہ چھُو تۄہہِ دِوان یہِ، سُہ چھُ دَپان، بہٕ دِمہٕ کٲفرَس دُنیاہَس منٛزٕے۔ تٔمۍ دیُت اَسہِ دُنیاہَس منٛزٕے۔ اَہَن، أسۍ چھِ تٔتھۍ لایق۔ اَسہِ ییٚلہِ کوٚر، أسۍ لٔگۍ پونٛسَن پَتہٕ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ مہ یِیِو یور کینٛہہ، بہٕ چھُسو نہٕ پیٖر کینٛہہ، نہ چھُس بہٕ پیٖر ویٖر کینٛہہ۔ وَٹ، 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 وَٹ۔ نیٖرِو، نیٖرِو، وَٹ، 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 پیٖر، مےٚ نہ حظ چھُ چلنٕے۔ ییٚلہِ مےٚ چلیوُے، ییٚلہِ نہٕ پیٖر چھُسٕے۔